میانی خدایا یمن چه ونی شنیده یمن امی اطرافانی آتش واقعی ورم یمن نشون کجا وار پاره یمن آن دوای گواری یمسی میانی خدایا یمن نشون خشیاری گسان یمن نشون وطنی نه حقیقتی مغلوبیم آتاو تیچو کلیا خودشی پارم توت ورم توت واقعیک نو آتای میارگز گاره آتای زمین پہ اڑے گئے ہو ڈسٹرکس اڑ گئے یتھ ڈسٹرکس والنہ کلاسا بن مے گئے ہوتھ پہ بہ گوس کمزور ژٕ وَن تہٕ مےٚ گۄڈٕ اَسہِ کوٚر مٲلۍ گَرِ کرٛیٹ بیٚکل ٲسِو ٹھانو اَوا أسۍ کَتہِ والو کرٛیٹن منٛز اگر نہٕ ژےٚ رۄپیَس زٕ ہَتھ بَہَن فنٛڈ آے أسۍ لاگو یِمن لانٛگ ژھٕنو دٔستی مۄکلٲیِتھ پَکھ جلدی اَسہِ کُس کار کوٚر سیوٚد پَکھ توٚتھ ٹِچہِ کُلیا تھٲیِتھٕے کرٛیٹ گۄڈٕ وَن ژٕ مےٚ أسۍ کیاہ والو ییٚتہِ نو نَتہٕ زَن چھِ ییٚتہِ بِہٲرۍ زَن نظر دِ زَن چھِ یِم بِہارٕکۍ آیا زَن یِمن ژوٗنٛٹھۍ یِم کیاہ چھِ بَندر ہَڑو مےٚ باسان چھانوٕے یِم چھِ مَن چھاونَس پٮ۪ٹھ اَوا بہٕ اَنے لانٛگ أسۍ ژھٕنو چھٲنۍ ژٕ کَر کٲم بہٕ تھاوَے تِژھ کال ژےٚ تُرپال وُپال ترٲیِتھ اَوا اَن لانٛگ تُہۍ کیاہ چھِو یِمن بےٚ قدری کران نظر دِ یِم چھِ ماندر ہی ماندر تے چھِ مےٚ پاے یی گژھِ تن سٲنِس گورمینٹس یِمن ژوٗنٛٹھٮ۪ن کوٚرُو زانٛہہ چھِنہٕ دِوان یور نظرٕے ڈِپارٹمینٹن پٮ۪ٹھ چھِکھ ڈِپارٹمینٹ تھٲومٕتۍ کھُلٲیِتھ یور چھِنہٕ دِوان زانٛہہ نظرٕے نو اَسہِ ییٚلہِ نہٕ حِسابٕے آو یِمن کانٛہہ أسۍ کِتھ پٲٹھۍ والو اَسہِ ہیٚمے لانٛگ ٹِچہِ کُلیا بیٚیہِ پنٛجہِ کُلیا نہ اگر نہٕ تۄہہِ ژوٗنٛٹھ وٲلوٕ سیوٚد پنٛنہِ طٔریٖقہٕ گرٛیٖس طٔریٖقہٕ بہٕ ہاو کَرو ایس ٹی ایف والٮ۪ن حوالہٕ مےٚ حظ چھُ ایس ٹی ایفس منٛز زان ییٚمہِ سۭتۍ بَنیو مےٚ أمِس ٹِچہِ کُلِیَس ژوٗنٛٹھۍ وال پنٛنہِ طٔریٖقہٕ آ یِتھٕے پٲٹھۍ اکھ اکھ وال تھاو یَتھ منٛز دَپان مےٚ چھُ ایس ٹی ایفس منٛز زنان کیٚنٛہہ تٔمِس کیاہ گوٚو یہِ تاوُن ژٕ چھُ وَنان فرٛیڈِ ویڈ کَتھٕ أمۍ ووٚن نظر دِ فرٛیڈِ کَتھ وَنان دَپان مےٚ چھُ ایس ٹی ایفس منٛز ییٖتیٛاہ زنان یا بہٕ کَرنایَس تَتھ گرٛوت ژوٗنٛٹھۍ خۄدایا یِم چھا ژوٗنٛٹھۍ وۄنۍ والہوکھٕے کیاہ کَرو وۄنۍ نظر دِ سِکیپ دارٕے یوت ژوٗنٛٹھۍ یہِ گوٚژھ یِنہٕ خانٛدر تہِ کَرنہٕ نظر دِ بہٕ سے مۄکلیو کارٕے سون نوٚو یہِ چھا سِکیب کِنہٕ یِم چھِ وانٛدر نوٚو سَنٛدُر ناو گژھِ کَرٕنۍ وۄنۍ بدل خانٛدر یِہُسَے مۄکلیو میون خانٛدر مۄکلیو یِہُس سُہ کَتہِ یی میون خانٛدر وۄنۍ کَرنہٕ بٕے گوس ژور ؤری پَتھ اَمہِ اَما کیازِ نَے کوٚرُس بہٕ ژور ؤری پَتھ بیٚیہِ پیوٚنٛرایہِ لٔج بۄنہٕ خبر کٔمِس سُنٛدرے چھُ کران فون
ہیلو وعلیکم السلام کیا ہے سندرے اوا ہے ٹھیک ژٕ چھکھے ٹھیکھے اوا ٹھیک ہے تے بھائی کھسا اوس لگی یور وڈر چونٹ والنی کیا ون لگیا یہ کت کت تانا لگان تاف مے بنوم سہ نبرم آٹو وول تی کیا ون لگیا یہ سا گو چون خاندر ملتوی تی میں ٹھن پہ ودن ٹھیک ون یہ سی ٹھیک بیس اوش بالا پارے یور نت لگے یور خطر بی پہ لگے ٹورن ود مکلے میں کلس ادر ویل ونس نبر ٹونٹ زور والا تم والا ہپ ہڑ پہ ٹٹ کل والا ہت باہرستان ٹونٹ مے والا یت پاکستان ٹونٹ ویسے بہت کل پہ بند کیا گوس کیا گوس مے پھجے زنگ زنور ڈون زنگ کیا گوس ٹٹ کل اما کیا تلو کھن مے کرتو نبر مے کرتو نبر مے کرتو نبر پکو یہ کریٹ زاو تراو لاسٹ کریٹ زو بنس پہ کمرے دران آو واپس مکلو نو ٹرکی دن گیر نو ڈلس مز دانہ گنڈنا ہے ڈینٹنگ تو بیس میں اوور حل کر پان بہ ترا پن پان ورک شاپ اما کیا تھود سہ ادر ون سہل اصل گومت مے آو صبح بہ آس تورے پھر یل تھی ٹونٹ والو بہ آس تی سہ گنڈن وت تھوت نظر دیکھ میری بتس کن تا نظر امیک انصاف گھا پتہ دمے بہ شن پھش وندس منا مانی اسنا دانے گنڈت وت تھوت بہ دمو بہن ہتو یہ گنڈن اس اتر لون وہ نو سون تھوت وٹس سبحان چودھری اہن سبحان چودھری یتھ مے تھوت منزس ناؤ لکھ کہ پنس زمین منزس ناؤ لکھ میان زمین کرو کھانا قبضہ بہ ہو کرس قبضی گنڈت جلدی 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 مجھے کام ختم چاہیے اوا اوا نو اچھے لون نو تل تو ٹھیک ام من کرہن مز اتھ تل یہ کرو جلدی صاف جلدی ژھن یہ گنڈت ٹرائی دیر لگائے مگر مینگ پریشان تولس مے کالو تھومت پانس سبیل تھڑ نظر دے کل نوڑے تھنو دے جیت مس گنڈے تو انا ہن انا ہن یہ برو بیلٹس کر تھا تو سر سی بیکلا کر تھا تر تل تر تل تر تل تر راوس راوس اے کیا زہر بات کرنیو کر یہن بند تھپ کر تھپ کر کر یہن بند ہتو تھپ کر گنڈو ہتو کر گھنٹ کر گھنٹ لچھل تراو لچھل دے ہتو یہ کیا شو کرن تو اسو گنڈے نوڑے ہتو یت پر نہ چھ گنڈن مے تو بوچھ ہتنا چھ یہ طریقہ یہ نہ چھ بابن طریقہ تے تلکو سو یہ نہ چھ زبن نہ و 2015 تو یہ تو یہ لوگ 2015 کار کرن اج چھ تو اس کے نو نیو جلدی اس کے گنڈا واسے ہاں نہ اس پائی اس دو بھی مکلی جلدی پم بت پم بت و نہ گو 5G لانچ تو لوگو گنڈس 5G با ہو ایک پٹ چھ تو تل نظر چھ چھ تا گن نہ ام سو چھ تا گن یہ نہ بابن ہیک نو نظر تھا کس پٹ با ہو اوا تلو اخلو ود گنڈس ملا اخلو ود پتہ کرس یہ کیا
مےٚ بچووُے پنُن پان کیازِ یَس نہ چھُے تگنی بیکلہٕ کۄل توتہِ ٲس مےٚ کالو تھٲومٕژ پنٕنۍ سیٚدیل سوٗنٛچتھٕے بیکلہ وۄنۍ کیاہ کرو رُک ژٕ بہٕ ہاوے ژےٚ خبر کوٚت گٔیے گنٛڈ بیکلہ ییٚمِس سۭتۍ کرہو سا اَدٕ کیاہ کرو ہُم ہُم گنٛڈ تمہِ سۭتۍ چھُ تگان اوا بہٕ تہِ لگاوا یِہوے گنٛڈا کر گنٛڈ اُکُن دِ نا لژِ سۭتۍ چاڑ نا نا بہٕ کرس یزارِ گنٛڈ شُکُر خۄدایَس کُن اَسہِ مۄکلو نا اگر یہِ اَمے کیازِ آیوٕ اورٕ دَپی ؤلِو ؤٹِو وۄنۍ دانہِ وۄنۍ چھُ لگ بگ نژنٕے پنجہِ کٔلِیا نہ اوڑ کھوٚت اوٚبرٕ لنٛگ یہِ دانہِ ؤٹۍ ہاو نہ یورے ساروٕے ووٚٹمُت دانہِ تھوٚر دَرِ بَنہِ ترٛےٚ بَنٲیِتھ چھا ژےٚ چھُ نہ بوزنہٕ یِوان اَما کیازِ کَتہِ چھِ کیازِ یہِ چھُ بَنہِ ترٛےٚ چھمنس پٮ۪ٹھ أنۍ بِہٲرِس میٲنِس زٔمیٖنَس منٛز نہ کٲشِر دَرن تہٕ بِہار کَپٲرۍ دَرِ پَگہہ کھیٚم ژےٚ دانہِ بہٕ چھَمبو نہٕ دانہِ بدل کیازِ چھُے ژےٚ لٔگِتھ اگر نہٕ تُہۍ دانہِ چھُمو جلدی بہٕ سوزو تۄہہِ پنجاب سُکاے تۄہہِ چھو دانہِ مُنُن پَتہٕ تُل أسۍ چھمو چھمبو مۄکلاوو دٔستی اوہو جلدی پَتہٕ کرو نہٕ أسۍ کانٛہہ کٲم آ پَتہٕ تۄہہِ ناو ترٲے تو کۄلہِ تہٕ گٔژھۍ تو پنجاب چھو ٹھیٖک آو ہاو وٕچھو نیرو گرٕ یَتھ لَگہِ وُنہِ روٗد پٔکِو گرٕ گژھِ گرٕ اَدے کُسو گژھِ گرٕ سُہ ہاو اوسُے کالہٕ ییٚمہِ سایڈٕ شۄنٛگِن مےٚ نہ چھے پَیی کوٚت گوٚوُے اَکُے چراغٕے اوس سُمو بُجو بُجو بُجو